ییلس وچان چی تاریخ چی تولان تمام پیغمبر یم تی ونسان کائنات سنر مابو سب دے تون تمام من چ مشن یو ہے ان یعبد اللہ اللہ تعالی سن کریو عبادت اللہ تعالی سورشن کان تی وعدو لا شریک سچ تون کارساز سچ تون خالق سچ تون مالک یچ دین اسلامک بنیادی ارکان بنیادی رکن چ دین اسلامک یو ہے زیمین رجوع کرن یون ایمان یون اعتقاد سی رب ذوالجلال اس کن رجوع کرن مگر وقت گو گزران وقت رو چلان یہ کمزوری ہے یہ چھ مسلمانن اندر وقت کن مسلمانن اندر تم رود نہ نہجس پٹھ کے تم رود نہ دین اسلام اس پٹھ کے تم رود نہ دنیا ہز یہ توحید اس پٹھ کے بلکہ تم نہ یہ چھ کمزوری ام توحید اعتبار ایمان اعتبار یہ چھ کمزوری تم چھ سمجھان رب ذوالجلال اس ورے چھ اس ورے تم اس ورے چھ کستان سون کار ساز بناون وول تم اس ورے چھ سون معاملات کستان حل کرن وول تم اس ورے چھ کمتان پیر فقیر مرید استان یم تی قسمک یہ ہزی غیر شرعی خدای مبوش آمد یک انسانن بنایت بازات خود یم بنایت پنیو اتو سایم منظرای کمزوری اور ی کمزوری و چیتا امس کوری شیطان یوتا اٹیک ی اعتقاد تان گنسن کمزور ی اعتقاد کو یوتا کمزور یو شخص امس ات گراہ تان شانا بشانا اوس آسان شو شخص چھ ونکنس قبر اندر مگر افسوسک نادانی کمزوری ہند مقام چھ یوتا یمشن یہ یوت سمجھ فہم زی انسان یہ زندہ اوس سمجھ پٹھ کھوان چوان یہ انسان زمینس پٹھ ٹکان بسان یہ کپر سبدیو آز میانہ خاطر میون کارساز یہ کپر سبدیو آز میانہ خاطر مین مشکلات مین مصائب حل کرن وور تم چھ کمزوری کچا ایم اعتبار اعتقاد اندرائے کمزوری مسلمان سن اعتقاد گریو یوتا سو چھ اعتقادی اعتبار بے حد کمزور ونکس لبنہ یوان یوت یوت نہ کینہہ بلکہ ایمانی اعتبار تم سن عملی صالحہ سہ عملی صالحہ روزنہ ون کینہہ سہ عمل چھ کران سہ ون کانسہ تائی سہ عمل چھ تتھ چھ بے پنن مقاصد تمس نظرِ اندر ییتیا کمزوری آئے مگر امس مسلمانس امس مومنینس ام سندین یمن نتیجن ام سندین یمن کمزورین ام سندین یمن تمام مسائلن یہ حض یم زن اکس مسلمانس پٹھ لازمی ملزوم فرض چھ کرنہ آمت امیک نتیج کیاہ امیک وجہ کیاہ امیک سدباب کیاہ اور یم تمام چیز یل وچھان چھ یم چیز کیاہ چھ اکس سماجس اندر چھ گژھان انسان کیاہ بے اعتقادی طور یوتا گران انسان کیاہ کمزوری یوتا یوان سہ چھ اس وچھان ام سندس دینس اندر چھ علمی طور کمزوری یوان یہ چھ جاہلیتک شکار امس اندر چھ نہ دینک صحیح فہم صحیح شعور ونس تان اگر چھ ام سن زندگی 7 وہر اگر ام سن زندگی 6 وہر اگر ام سن زندگی خبر کچا 50-60 یتہ زندگی گزارن آسن مگر افسوس چھ امس چھ نہ ون بنیادی مقصد پنہ زندگی ہن سمجھ آمت کی یہ زندگی ہن بنیادی مقصد وچھان چھ اس وقتن فوقتن سانی سماج اندر ام اعتبار کچا کمزوری چھ یوان اس چھ سمجھان اگر چھ معاشرس اندر مختلف قسمک مسائل چھ اگر چھ معاشرس اندر مختلف قسمک کمزوری اس پنس معاشرس من نظر گژھان چھ مگر تمن ہن ساری کھوت بوڑ یہ حض یہ نقصان دہ تکلیف تمو کھوت ساری کھوت مسلہ بوڑ مسلہ سہ گو رب ذوالجلال چھ نہ ام ون تہ ہیوکمت پرزنوت ام سن زندگی گزرے 60 وری مگر ام ہیوک نہ ون تہ رب ذوالجلال سمجھت تم سن تعارف سمجھت ام گزر پن زندگی اندر تمن معاملاتن اندر تمن اندر سپدیو یہ بڑ ماہر ام سا پروفیشنلزمک ایوارڈ دن ام سا ماہرین یہ تعلیمات دن ام سام سمجھنا یہ ہسا گو پنس فنس اندر پنس کاروبارس اندر ماہر ام ہیچ سیٹ کم ہیچ ام اگر چی 60 وور اگر چی 70 وور ام ہیچ یہ کھیو کت کن والن یہ دندر کت کن بناون اگر چی ات ایج اندر ام ذہنی طور کمزوری چھ عقلی طور کمزور چھ مگر تم باوجود چھ پن زندگی گزارن خاطر یم چیز ہیچان یہ زندگی گزارن خاطر چھ وقتس اندر بجلی کس وقتس من یسان بہ گھس روپیہ دہ کماؤن یم تمام حرب یم تمام شائستگی یم تمام چالکی تمام شاطرگی یہ کریں پن مقصد خاطر استعمال مگر صحیح مقصد جاننے خاطر چھ ون تہ یت 70 وری تہ 60 وری زندگی اندر تیار امس چھ ون تہ پن مقصد پائے امس چھ ون تہ پیغام پائے مے دوس رب ذوالجلال 5 لٹ نداش دیوان مسجد پاکس کن امیک مقصد کیا چھ بنیادی مقصد مین زندگی سہ اس مصروف کمن چیزن ستی اس کیا اس سہ چھ بدیگر سوال مگر یتھی اللہ تعالی سن پیغام اللہ تعالی سن اذان ام سن کنن اندر گوجے ام سن کنن اندر ووت یہ اس امس فل فور تمی وقت ادا کرن یہ نماز مگر اس وچھان ام نماز اعتبار تہ کمزوری یوان اس وچھان ام سن جمعس مبارکس پٹھ شامل گژھن ام اعتبار تہ کمزوری یوان یہ جمعہ کن آخری لمحاتن اندر جمعہ کن آخری سیکنڈن تہ لم حض ساعتن اندر پن حاضری تراوان جمعۃ المبارکس اندر مگر یہ وچھان کمزوری یوتا گریو یوتا اعتماد
يوتا عمل صالح گئے امس کمزور يشن اهميتي ديوان امدس اهميت پنين چيزن دنیا ساندر باقين مختلف قسمن هان تمتش ضروريات زندگي تمتش انسان زندگي گزارن قدر ضروري مگر اصل مقصد چ سچ رب زلجلال سن ان يعبد الله واجتنب الطاغوت رب زلجلال سن عبادت کرن اور تابوت شرکيات نش دور روزن يوهي پیغامو جمعة المبارك احتمان يمن جمعة المبارك سندر روز اسپنن ايمان بوشت کرنن ضرورت مگر بڑ افسوس بڑک افسوس صد افسوس يم چیزو زي يم جمعة المبارك يه پلیٹ فارم يتمن سي چيس وچان وقتك مسلمان چه اتن دت كهلی تي کمزورين شکار سب ديومد سي چه يت جمعة المبارك سي يت پلیٹ فارم اس پیٹ تمن چیزن اهمیت ديوان تم چیز سوسائٹی انا پروموٹ کران تمن چیزن تقدس اور اہمیت دیوان یمن تم اعتبار وقت یس تمن چیزن بروکن دیوان کھالن تمن چیزن بروکن دیوان بیان کرن یمزن سوسائٹی اندر کم سے کم تر اس یوان سمجھن اس یوشان مسلمان وقت گریو یوتا ام کھالنو ممبرو محرابس پٹ نوٹ تائن یوش کمزوری کچ ایکس مسلمانس یوتا بنیو بے غیرت یوتا بنیو کمزور ام سن ایمان یش نہکان صحیح دین صحیح از فهم ات پلیٹ فارم سر سمجھنچ کوشش تہ کرت کی یوتا مس گائیڈ یوتا مس یوز یہ پلیٹ فارم تہ کرن مگر ام صحیح مقصد کیوس اہن گڈنیک یم جن تمام پیغمبر ائے مابوس کرن اس تمام اولین دعوت روز روز توحید علامہ الجرجانی رحمہ اللہ فرماوان دبان توحید کیا گو یہ توحید چھ زاننچ کوشش کرن گڈنیک مقصد زندگی اندر تمام پیغمبرن ہن گڈنیک مقصد یا دنیا اندر مابوس گسن سچی ہوے ان عبد اللہ یعنی تاو توحید رب ذوالجلال سن اقرار کرن فرماو علامہ الجرجانی رحمہ اللہ فرماو التوحید ثلاثه اشیاء توحید چھ ترن قسم ناو توحید اندر چھ ترے چیز مشتمل معرفت اللہ بالربوبیہ اللہ تعالی سن ربیت اللہ تعالی سن رب زانن ام چیز معرفت ام چیز علم ام چیز تعلیم حاصل کرن گڈنیک جوز توحید کی ہزی یز یزن مانا چھ دویم چھ وال اقرار بالوحدانیہ وحدانیت اقرار کرن رب ذوالجلال سن سس چھ وحدہ لا شریک تریم جوز و نفی الانداد منه الجملہ یمنی آستان یمنی بنائمت اس دنیا آستان پنن کارساز پنن ندا اور منادی اسن بنائمت تہز تمام ہز انکار کرن تمام معبودان باطل تہز نفی کرن تہند انکار کرن سوائے وحدہ لا شریک اس کن رجوع سبدن یس ڈیفینیشن عالم الجرجانی رحمہ اللہ بیان کران توحیدچ دوستو سبسکرائب کیجئے ہماری چینل رومی سلفی کو اور اس بیل آئیکن کو دبائیے ڈیلی اسلامک ویڈیوز پانے کے لیے خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن المجيد بل أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم هو الله الذي لا إله إلا هو
عالم الغيب والشهادة هو الرحمن الرحيم. هو الله الذي لا إله إلا هو الملك القدوس السلام المؤمن المهيمن العزيز الجبار المتكبر سبحان الله عما يشركون. هو الله الخالق البارئ المصور له الأسماء الحسنى يسبح له ما في السماوات والأرض وهو العزيز الحكيم. وقال النبي صلى الله عليه وسلم قال طلب العلم فريضة على كل مسلم، أو قال عليه الصلاة والسلام اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم ترحم لنا لنكونن من الخاسرين. اللهم أعني على ذكرك وشكرك وحسن عبادتك. ربنا تقبل منا إنك أنت السميع العليم. ربنا واجعل لنا مسلمين لك ومن ذريتنا أمة مسلمة وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم. ربنا أفرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا إننا آمنا فاغفر لنا ذنوبنا وقنا عذاب النار. ربنا اغفر لنا ذنوبنا وإسرافنا في أمرنا وثبت أقدامنا وانصرنا على القوم الكافرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ربنا آتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد.
ربنا آمنا فاكتبنا مع الشاهدين ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا لا تجعلنا مع القوم الظالمين ربنا أفرغ علينا صبرا وتوفنا مسلمين ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار اللهم ثبتنا على الإسلام اللهم ثبتنا على الإسلام اللهم نور قلوبنا بنور الإيمان اللهم نور قلوبنا بنور الإيمان وزين أخلاقنا بزينة القرآن وزين أخلاقنا بزينة القرآن اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على الإيمان اللهم حاسبنا حسابا يسيرا اللهم حاسبنا حسابا يسيرا اللهم أعني على ذكرك وشكرك وحسن عبادتك ربنا تقبل منا إنك أنت السميع العليم آمين يا رب العالمين تمام حمد و ثنا شکر و صفات بزرگی تے برتری تس وحده لا شریک خدای سکن بے سن درود و سلام درودن ہز رحمت درودن ہز بارش بر ذات اقدس جناب محمد و رسول اللہ صلی اللہ علیہ وسلم پر اللہ تعالی سن دی سب دی فضل و کرم و احسان ایم اللہ تعالیٰ نس ایک ہفتہ طویل مدت پت یت نس مجموعی طور جمع گسن توفیق عنایت فرمو یہ اللہ تعالیٰ سند فضل وللہ الفضل اگرچہ اس دشن کھور نظر دوڑاو اس گسن بے تحاشا قسمک بے تحاشا اقسامن ہند افراد معاشرس اندر نظر یم زن ونکس پنس کھانا کاروبارس اندر کھانا تعلیم ہندس سلسلس اندر کھانا شادی بیاہ سلسلس اندر مختلف سماجی مسائلن اندر ونکس پن معاملات ست مصروف مگر تر برعکس اللہ تعالیٰ دت اس فضل اللہ تعالیٰ کور عنایت موقع زی اس گئی تحت ساعتس اندر شامل اس گئی تحت وقتس اندر شامل یت وقتس اندر نبی علیہ الصلوۃ والسلام فرمو جمعۃ المبارکی چھ سہ دوہ مومنین خاطر مسلمین خاطر یت قڑی اندر یت وقتس اندر اہند عبادتک لمحات اہند عبادتک حضی اقدام تم تمام تر چھ رب ذوالجلال سن اندر قابل قبول آسن خصوصی ساعتن اندر یت زن دویمن الفاظ اندر احادیث مبارکن اندر آو بیان کرن ساعت الحسنہ یت زن کشر الفاظ اندر چھ ونان ساعت حسن ایم معنی گو ساعت الحسنہ بہترین وقت یت مز قبولیتک چانس چھ یت مز قبولیتک یہ زی مینار چھ پائکر چھ نبی علیہ الصلوۃ والسلام فرمومت یہ جمعۃ المبارک چھ ات اندر چھ مومنین سن دعا خصوصی طور قبول گسان یل اس ون یہے جمعۃ المبارک تلان چھ مسلمینن ہند مومنینن ہند یہ جمعۃ المبارک امچ اہمیت امیک مقصد امچ ضرورت کیاز پہ مسلمانن خاطر زی اکس ہفتس اندر ای اک
مجموعی طور اجتماع مسلمانن ہن منعقد کرن یت مز امن اندر ایمانیاتک اخلاقیاتک عقائدن ہن درس دن تکیاز اسیل وشان چھ یت کائناتس چلاون وول یم کائناتش باغ دوڑ یم سندن اتن اندر چھ یم کائناتش گرفت یس چلاون وول تم سن اسماء الحسنا الاس بہترین ناو چھ تولان یم زن تمس اسم گرامی چھ یمن کن اس پکرت تمن کن رجوش کران تمو من چھ اس لبان رب ذوالجلالہ چھ اک اسم گرامی الحکیم لفظ الحکیم دبت گو دانا مدبر سو دانا مدبر رب ذوالجلال چھ سون خالق سون مالک سون رازق اور یہ چھ فطرتی طور یہ چیز لبن یوان سانس ذہنن اندر سانی اخلاقیات اندر سانس معاشرس اندر سانی زندگی اندر سانس نیچرس اندر ضروری طور یو شخص بذات خود اس حکیم یو شخص بذات خود اس دانا یو شخص بذات خود اس مدبر اور یہ فطرتی طور تم سن کام تم سن اخلاق تم سن کردار تم سن امور تم سن احکامات تم سن یم تہ آرڈرس تمن منز تہ حکمت وقتاً فوقتاً پنہا تمن اندر تہ حکمت نظر گسان یہ حکمت مد نظر تھوت رب ذوالجلالن تمس انسان یا دنیا اندر مبوس کور تمس انسان یا دنیا اندر سوز اور یہ سوزن اکس پریپلانر اکس مقصد استائی اخ مقصد دنس یا دنیا من زینک مگر انسان دن ست ست مقصد ست ست امس دن کی اختیارات امس مقصد دنیا اندر چھ زندگی گزارنک تت زندگی اندر چھ امس کی ضروریات تہ ضرورت تت زندگی اندر چھ امس کی چیز تہ ضرورت تت زندگی اندر چھ امس کنہ سات وقت تہ ضرورت تت زندگی اندر چھ امس کنہ سات دچھن کھور باقین افرادن ہند تہ ضرورت زندگی گزارن اندر یعنی یہ تیل باقین پیٹھ منحصر انسان لہٰذا یل باقین انسان پیٹھ منحصر ام سن باقی ضروریات آئی دن یمن ضروریات من وقت فوقتاً امس کمزوری یوان یم ضروریات مختلف قسم اکس انسانس اللہ تعالیٰ عقل عنایت کرمز اکس انسانس اللہ تعالیٰ مال عنایت کورمت اکس انسانس اللہ تعالیٰ علم عنایت کورمت اکس انسانس اللہ تعالیٰ وقت عنایت کورمت یا دنیا اندر مگر ات وقت سیت سیت چمس کنی سات ات وقت اندر کاہلی تی یوان ات وقت اندر چمس کمزوری تی یوان ام سن ات دانائی اندر چھ وقت ان یہ کان تس کتھا تی کارا یت من دانائی چھ آسان اس بے وقت بے فضول بات کتھ چھ نظر گسان تکیاز ام سن تخلیق سی اندر چھ آمت یم چیز یہ ہیکنی اکسی ڈنج پیٹھ یہ ہیکنی اکسی سٹیجس پیٹھ یہ ہیکنی اکسی معیارس پیٹھ یہ ہیکنی اکس سٹینڈاس پیٹھ روزت ہمیشہ یت کن فرشتہ روزت چھ فرشتن ہن ایمان چھ سو چھ اللہ تعالیٰ ہن متعین کورمت گوڑے تہند ایمانس اندر نہ گژھہ کمی اور نہ گژھہ زیادتی تہند ایمان چھ مستقم گوڑے آمت دن قرار مگر انسان سن سون ایمان کیا چھ ات چھ وقتاً فوقتاً کمزوری یوان ات چھ وقتاً فوقتاً کاہلی یوان یت کن اس وچان چھ انسان چھنہ فطرتی طور دنیاس اندر ہمیشہ مالدار روزان کیہ بلکہ انسان امس انسانس چھ کن سات گاٹک سودا تہ پیوا کرن امس انسانس چھ کن سات بزنسس اندر خسار تہ سپدان یہ انسان چھنہ ہمیشہ پنس کلاس اندر فسٹ پوزیشن حاصل کران بلکہ امس اندر چھ کن سات کاہلی کمزوری تہ یوان یم کاہلی کمزوری یم ہیکن مختلف نویتک اسک یس شخص یس انسان یم فیلڈک ماہر یت فیلڈس اندر زندگی گزاران چھ تت فیلڈس منز آسن تمس تمی نویتی کمزوری تمی نویتی کاہلی اور سستی لبن یوان لہذا اکس مسلمانس اکس مومنینس دنیاس اندر زندگی بسر کران امس کم کمزوری امس کم کوتاہی امس کم خدشات امس کم لغزش چھ گسان یتھ دنیاس اندر سہ چھ ایمانی طور یہ کمزور سپدان ایمانی طور لہذا بہ عرض کران یم اللہ تعالیٰ ہن اس یتھ دنیاس اندر وجودس أن سہ چھ حکیم رب تمس یمن کمزورین پیٹھ نظر تم چھ انسان سن یمن کاہلین پیٹھ نظر تم چھ انسان سن یمن چاپلوسگی اندر نظر تم چھ انسان سنس وتھنس بہنس تمام اقدامن پیٹھ نظر تمس پائے انسان دہس تو راتس کپر چھ آسان تمس پائے انسان اگر یہ بزنس اندر مصروف چھ امس بزنس اندر روپی دہ کمانس اندر امس کس کس چھ امس سات شانہ بشانہ آسان ست تمس انسانس کس چھ امس سات شانہ بشانہ یل سہ طالب علم ہند زندگی اندر آسان چھ تمس انسانس پنس سفرس اندر چاہے سہ سفر یہ عبادت خاطر آسیا چاہے
چاہے سُہ سفر بِزنِس خٲطرٕ آسہِ ہا چاہے سُہ سفر طلب العلم خٲطرٕ آسہِ ہا مُختلِف قٕسمٕکۍ صبر أمِس اللہ تعالیٰ چھِ مَدِ نظر أمۍ سٕنٛز اِنسان سٕنٛز ہر کانٛہہ ایٚکٹِوِٹیٖز ہفتَس اَنٛدر روز یہِ پنٛنہِ قٕسمٕکۍ زِندگی گُزاران ہفتَس اَنٛدر روز یہِ تِجارت کَران یہِ روٗد کانٮ۪ن سۭتۍ مہ حظ یہِ تِمن سۭتۍ لاحق یہِ روٗد پنٛنِس بِزنِسَس سۭتۍ لاحق یہِ روٗد پنٛنِس یہِ حظ یہِ طالبہِ علمہِ سۭتۍ لاحق یہِ روٗد پنٛنِس تِجارتَس سۭتۍ لاحق مگر أمِس سۭتۍ چھِ وقتاً فوقتاً شیطان تہِ سۭتۍ ییٚلہِ یہِ شیطان أمِس سۭتۍ وقتاً فوقتاً سۭتۍ روٗز اور یقیٖنی اور ضروٗری بات چھِ ضروٗری نٔتیٖجہٕ چھِ أمۍ سٕنٛدِ اَنٛدر گژھِ شیطان سُنٛد یہِ حظ یہِ اَثر سُہ شیطان گژھِ أمِس پٮ۪ٹھ ڈومِنیٹ کَرنٕچ کوٗشِش تِکیٛازِ اِنسانَس اَنٛدر چھِ شیطان تِتھَے پٲٹھۍ گردِش کَران یِتھ کٔنۍ خوٗن چھِ گردِش کَران أکِس اِنسانَس پٮ۪ٹھ أکِس اِنسانَس اَنٛدر یِتھ کٔنۍ خوٗن چھِ رَگَن تانۍ باقٕیَن اعضاءَن تانۍ واتان یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ ہَن شیطانَس تہِ دِتمٕتۍ یِم اِختیارات شیطانَس تہِ دِتمٕتۍ یِم پاوٲرٕس سُہ کَرِ أمِس گُمراہ کَرنٕچ کوٗشِش سُہ کَرِ أمِس کَمزوٗری اَننٕچ کوٗشِش أسۍ چھِ وٕچھان یِم کَمزوٗری چھِ اَسہِ لَبنہٕ یِوان أسۍ چھِ وقتَس ہفتہٕ کِس وقتَس اَنٛدَر کَمزوٗری پنٛنِس پانَس محسوٗس کَران تِکیٛازِ ییٚمۍ اللہ تعالیٰ ہَن یُس حکیٖم چھِ تٔمۍ یِم تَمام پیغمبر کٔرۍ تِم تہِ کٔرِن مبوٗس مگر تِم تہِ کٔرِن حکیٖم مبوٗس تِم تہِ کٔرِن دانا اور مُدبِر مبوٗس تِمو تہِ تھوٚو یَتھ ہفتَس اَنٛدَر اَکھ اِجتِما مومِنیٖنَن خٲطرٕ مُسلمیٖنَن خٲطرٕ سُہ ییٚمہِ موٗجوٗب زِ ہفتَس اَنٛدَر روزٕنۍ پنٛنِس تِجارتَس سۭتۍ بِزی ہفتَس اَنٛدَر روزٕنۍ مُختلِف نَوِیَتَن سۭتۍ بِزی مگر یِہُنٛد ایٖمان یی اَکہِ دۄہ اَکہِ ہفتٕکہِ دۄہ سُہ یی بوٗسٹ کَران تَتھ ایٖمانَس اَنٛدَر یی تازگی یِمَن عطا کَرنہٕ تَتھ ایٖمانَس اَنٛدَر یِمَن پۄختگی ادا کَرنہٕ اگر ہفتَس اَنٛدَر یِمَن کُنہِ قٕسمٕچ کَمزوٗری آیہِ کوتٲہی آیہِ عملہِ اَنٛدَر ایٖمانَس اَنٛدَر یہِ جُمعتُ المُبارک چھِ یہِ چھِ اَمی خٲطرٕ مُنعقد کَرنہٕ آمُت یہِ چھِ اَمی خٲطرٕ پیغام دِنہٕ آمُت زِ أمۍ سُنٛد ایٖمان أمۍ سُنٛد عملِ صالح یِمَن تَمام چیٖزَن یی آز سَرِ نَو تجدیٖد کَرنہٕ لِہٰذا أتھۍ مقصدَس تہی لِہٰذا أتھۍ مِشنَس تہی یِہوٚے عمل پیرا نظر تھٲوِتھ نبی علیہ الصلوۃ والسلام سُنٛد حُکُم جُمعہ چھِ ہر کُنہِ بالغ مُسلمانَس پٮ۪ٹھ فرض یِہوٚے جُمعتُ المُبارک ییٚلہِ أسۍ یَتھ جُمعتُ المُبارک اَنٛدَر بحثیتہِ فرض سَمجِتھ شٲمِل گٔے لِہٰذا اَسہِ پٮ۪ٹھ بَڑیوٕنۍ ذِمہٕ دٲری أسۍ وٕچھان چھِ پنٛنِس سماجَس اَنٛدَر یُس شخص ییٚمہِ نَوِیَتُک چھُ چاہے کانٛہہ شخص چھُ سُہ چھا رۄپیہِ دَہ کَماوان چاہے کانٛہہ شخص چھا طالبہِ علم چاہے کانٛہہ شخص چھا شادی شُدہ خانٛدرٕ وول یِم تَمام افراد یِم اَسہِ نظرِ گژھان چھِ ییٚلہِ یِمَن کانٛہہ حیثیت سماجَس اَنٛدَر چھِ ییٚلہِ یِمَن کانٛہہ مقام سماجَس اَنٛدَر چھِ یہِ چھُ ضٔروٗری تِمَن آسَن کینٛہہ ذِمہٕ دٲری تہِ عٲید تِمَن آسَن کینٛہہ رٮ۪سپانسِبِلٹیٖز تہِ دِنہٕ آمژٕ چاہے تِم ذِمہٕ دٲری تِمَن پنٛنیو اہل عیال کہِ طرفہٕ آسنا چاہے تِم ذِمہٕ دٲری پنٛنٮ۪ن سماج کہِ طرفہٕ آسنا چاہے تِم ذِمہٕ دٲری تِمَن بذاتہِ خۄد پنٛنِس پانَس وجوٗدَس پٮ۪ٹھ آسنا ییٚمہِ قٕسمٕکۍ ذِمہٕ دٲری آسان لِہٰذا اَسہِ پٮ۪ٹھ چھِ ذِمہٕ دٲری بَڑان ییٚمہِ اعتبار زِ یہِ جُمعتُ المُبارک سَپدیو اَسہِ پٮ۪ٹھ فرض أسۍ کَرو پنٛنہِ ایٖمانٕچ پنٛنہِ عملہِ صالحٕچ تٔمِچ تجدیٖد کَرنٕچ کوٗشِش تَتھ منٛز پُختگی تازگی کَرنٕچ کوٗشِش أسۍ چھِ وٕچھان یِم تہِ پیغمبر روے زٔمیٖنَس پٮ۪ٹھ وٕنیُک تانۍ مبوٗس آے کَرنہٕ تَمام پیغمبر چاہے آدم علیہ الصلوۃ والسلام چھا چاہے یوٚتانۍ نبی علیہ الصلوۃ والسلام چھا یِم تَمام پیغمبر آے یِم آے ییٚمہِ خٲطرٕ مبوٗس کَرنہٕ زِ أمِس وقتہٕ کِس اِنسانَس أمِس ہاوَن وقتَن فوقتَن صحیح وَتھ أمِس ہاوَن یہِ وَتھ زِ ژٕ کور کُن آوُکھ چٲنۍ ذِمہٕ دٲری کیٛاہ چھِ چٲنۍ مقاصِد کیٛاہ چھِ سُہ چھُ اَمہِ چیٖز موٗجوٗد تِکیٛازِ یہِ چھِ تَتھ دُنیاہَس اَنٛدَر یہِ چھِ تَتھ سماجَس اَنٛدَر زِندگی گُزاران یَتھ سماجَس اَنٛدَر أمِس شانہ بَنش بَشانہ وقتَن فوقتَن شیطان شٲمِل چھِ ییٚلہِ أسۍ وٕچھان چھِ تاریٖخ چھِ تُلان تَمام پیغمبر یِم تہِ وٕنہِ سانہِ کایناتَس اَنٛدَر مبوٗس سَپدے تِہُنٛد تَمامَن ہُنٛد چھُ مِشَن یِہوٚے أنی عبدُ اللہ اللہُ تعالیٰ سٕنٛز کٔرِو عبادت اللہُ تعالیٰ ہَس وَرٲے چھُنہٕ کانٛہہ تہِ وحدہُ لا شریٖک سُہ چھُ تُہُنٛد کارساز سُہ چھُ تُہُنٛد خالِق سُہ چھُ تُہُنٛد مالِک یہِ چھِ دیٖن اِسلامُک بُنیادی اَرکان بُنیٲدی رُکُن چھُ دیٖن اِسلامُک یِہوٚے زِ یِم یِن رُجوٗع کَرنہٕ یِہُنٛد ایٖمان یِہُنٛد اعتقاد سُہ یی رۄبِ ذوالجلالَس کُن رُجوٗع کَرنہٕ مگر وقت گوٚو گُزران وقت روٗد چَلان یہِ کَمزوٗری آیہِ ییٖژاہ مُسلمانَن اَنٛدَر وقتہٕ کٮ۪ن مُسلمانَن اَنٛدَر تِم روٗدۍ نہٕ اَتھ نہجَس پٮ۪ٹھ کینٛہہ تِم روٗدۍ نہٕ اَتھ دیٖن اِسلامَس پٮ۪ٹھ کینٛہہ تِم روٗدۍ نہٕ اَتھ دُنیا حظ یہِ توحیٖدَس پٮ۪ٹھ کینٛہہ بٔلکہِ تِمَن آیہِ ییٖژاہ کَمزوٗری اَمہِ توحیٖد اعتبار ایٖمان اعتبار ییٖژاہ کَمزوٗری تِم چھِ سَمجان رۄبِ ذوالجلالَس وَرٲے چھِ وٕنہِ اَسہِ وَرٲے تٔمِس وَرٲے چھِ کُس تانۍ وۄنۍ سون کارساز بَناوَن وول تٔمِس وَرٲے چھِ سٲنۍ معاملات کُس تانۍ حل کَرَن وول تٔمِس وَرٲے چھِ کٕم تانۍ پیٖر فقیٖر مُریٖد اَستان یِم تہِ قٕسمٕکۍ یہِ حظ یہِ غیر شرعی خۄداے مبوٗس چھِ آمٕتۍ أکۍ اِنسانَن بَنٲوِتھ بَذاتہِ خۄد یِم بَنٲوِتھ یہِ پنٛنیو اَتھو سُہ أمِس منٛز آے کَمزوٗری اور یہِ کَمزوٗری وٲژ ییٖژاہ أمِس کوٚر شیطان یوٗتاہ اَٹیک یہِ اعتقاد تانۍ گوٚو أمۍ سُنٛد کَمزور
یہ اعتقاد گو یوتا کمزور یہ شخص امس ست راہ تان شانا بشانا اس آسان شو شخص چھ ونکنس قبر اندر مگر افسوسک نادانی کمزور ہند مقام چھ یوتا یمس چھ یوت سمجھ فہم زی انسان یہ زندہ اس سمجھ پر کھوان چوان یہ انسان زمینس پر ٹکان بسان یہ کپر سب دیو آز میانی خاطر میون کارساز یہ کپر سب دیو آز میانی خاطر مین مشکلات مین مصائب حل کرن وور تو چھ کمزوری کچھ ایم اعتبار اعتقاد اندر آئے کمزوری مسلمان سن اعتقاد گریو یوتا سو چھ اعتقاد اعتبار بے حد کمزور ونکس لب نیوان یوت یوت نہ کیا بلکہ ایمانی اعتبار تم سن عمل صالحہ سہ عمل صالحہ روز نہ ونکہ سہ عمل چھ کران سہ ون کانس تائی سہ عمل چھ تتھ چھ بے پنن مقاصد تمس نظر اندر ییتیا کمزوری آئے مگر امس مسلمانس امس مومینس ام سندن یمن نتیجن ام سندن یمن کمزورین ام سندن یمن تمام مسائلن یہ حض یم زن اکس مسلمانس پہ لازمی ملزوم فرض کر آمت امیک نتیج کیا امیک وجہ کیا امیک سدباب کیا اور یم تمام چیز یل وچان یم چیز کیا اکس سماجس اندر گسان انسان کیا بے اعتقادی طور یوتہ گران انسان کیا کمزوری یوتہ یوان سہس وچان ام سندس دینس اندر علمی طور کمزوری یوان یہ جاہلیت شکار امس اندر چھ دینک صحیح فہم صحیح شعور ونس تان اگر چہ ام سن زندگی 70 وہر اگر ام سن زندگی 60 وہر اگر ام سن زندگی خبر کچا 50 60 یتہ تہ زندگی گزارن آسن مگر افسوس چھ امس چھ ون بنیادی مقصد پنی زندگی ہن سمجھ آمت کی یہ زندگی ہن بنیادی مقصد وچھان چھ اس وقتن فوقتن سانی سماج اندر ام اعتبار کچا کمزوری شیوان اس چھ سمجھان اگر چھ معاشرس اندر مختلف قسمک مسائل چھ اگر چھ معاشرس اندر مختلف قسمک کمزوری اس پنس معاشرس من نظر گسان چھ مگر تمن ہن ساری کھوت بوڑ یہ حض یہ نقصان دہ تکلیف تمو کھوت ساری کھوت مسلہ بوڑ مسلہ سہ گو رب ذوالجلال چھ نیم ون تہ ہیوکمت پرزنوت ام سن زندگی گزرے 60 وری مگر ام ہیوک نہ ون تہ رب ذوالجلال سمجھت تم سن تعارف سمجھت ام گزر پن زندگی اندر تمن معاملات اندر تمن اندر سپدو یہ بڑ ماہر ام صاحب پروفیشنلزم ایوارڈ دن ام صاحب ماہر یہ تعلیمات دن ام صاحب سمجھ یہ ہسا گو پنس فنس اندر پنس کاروبارس اندر ماہر ام ہیچ سیٹ کم ہیچ ام اگر چی 60 وور اگر چی 70 وور ام ہیچ یہ کھیو کت کن والن یہ دندر کت کن بناون اگر چی ات ایج اندر امس ذہنی طور کمزوری چھ عقلی طور کمزور چھ مگر تم باوجود چھ پن زندگی گزارن خاطر یم چیز ہیچان یہ زندگی گزارن خاطر چھ وقتس اندر بجرکس وقتس من یسان بہ گھس روپی دہ کماؤن یم تمام حرب یم تمام شائستگی یم تمام چالکی تمام شاطرگی یہ کر ام پنہ مقصد خاطر استعمال مگر صحیح مقصد جاننے خاطر چھ ون تہ یت 70 وری تہ 60 وری زندگی اندر تیار امس چھ ون تہ پن مقصد پائے امس چھ ون تہ پیغام پائے مے دوس رب ذوالجلال 5 لٹ نداش دیوان مسجد پاکس کن امیک مقصد کیا چھ بنیادی مقصد مین زندگی سہ اس مصروف کمن چیزن ستی اس کیا اس سہ چھ بدیگر سوال مگر یتھی اللہ تعالی سن پیغام اللہ تعالی سن اذان ام سن کنن اندر گوجے ام سن کنن اندر ووت یہ اس امس فل فور تمی وقت ادا کرن یہ نماز مگر اس وچھان ام نماز اعتبار تہ کمزوری یوان اس وچھان ام سن جمعس مبارکس پٹھ شامل گژھن ام اعتبار تہ کمزوری یوان یہ جمعہ کین آخری لمحاتن اندر جمعہ کین آخری سیکنڈن تہ لم یہ حض ساعتن اندر پنن حاضری تراوان جمعۃ المبارکس اندر مگر یہ وچھان کمزوری یوتہ گرے وایو یوتہ اعتماد یوتہ عمل صالحہ گئے امس کمزور یہ اہمیت ہی دیوان ام دس اہمیت پنن چیزن دنیا اندر باقین مختلف قسمن ہاں تم تہ ضروریات زندگی تم تہ انسانس زندگی گزارنے خاطر ضروری مگر اس اصل مقصد سو رب ذوالجلال سن ان اعبدوا اللہ واجتنبوا الطاغوت رب ذوالجلال سن عبادت کریں اور تابوت شرکیات نش دور روزن یہ پیغام اس جمعۃ المبارک ہت یوان یمن جمعۃ المبارک اندر اس پن ایمان بوسٹ کرنے ضرورت مگر بڑ افسوس بڑ کا افسوس صد افسوس یم چیز زم جمعۃ المبارک یہ پلیٹ فارم یت من تہ وچان وقت مسلمان ات اندر تہ کاہلی تہ کمزوری ہند شکار سپدیومت سہ یت جمعۃ المبارکس یت پلیٹ فارمس پہ تمن چیزن اہمیت دیوان تم چیز سوسائٹی اندر پروموٹ کران تمن چیزن تقدس اور اہمیت دیوان یمن نہ تم اعتبار وقت یہ تمن چیزن بروہ کن دیوان کھالنے تمن چیزن بروہ کن دیوان بیان کرنے یم زن سوسائٹی اندر کم سے کم تر اس یوان سمجھنے اس وچان مسلمان وقت گریو یوتہ ام کھالنو ممبرو محرابس پٹھ نوٹ تان یہ وچھ کمزوری کچھ اکس مسلمانس یوتہ بنیو بے غیرت
يوتا بنيو ایک کمزور ایم سن ایمان یہ چھ ہکان صحیح دین صحیح ہز فہم ات پلیٹ فارم سر سمجھن کوشش تہ کرت کی یوتا مس گائیڈ یوتا مس یوز یہ پلیٹ فارم تہ کرن مگر ایم صحیح مقصد کیوس اہن گڈنیک یم جن تمام پیغمبر ایم مبوس کرن اس تمام اولین دعوت روز روز توحید علامہ الجرجانی رحمہ اللہ فرماوان دبان توحید کیا گو یہ توحید چھ زاننچ کوشش کرن گڈنیک مقصد زندگی اندر تمام پیغمبرن ہن گڈنیک مقصد یا دنیا اندر مبوس گسن سچ یہ ہے ان عبد اللہ یعنی توحید رب ذوالجلال سن اقرار کرن فرماو علامہ الجرجانی رحمہ اللہ فرماو التوحید ثلاثه اشیاء توحید چھ ترن قسم ناو توحید اندر چھ ترے چیز مشتمل معرفت اللہ بالربوبیہ اللہ تعالی سن ربیت اللہ تعالی سن رب زانن ام چیز معرفت ام چیز علم ام چیز تعلیم حاصل کرن گڈنیک جز توحید کی حاضی یز یزن مانا چھ دویم چھ وال اقرار بالوحدانیہ وحدانیت اقرار کرن رب ذوالجلال سن سس چھ وحدہ لا شریک تریم جز و نفی الانداد منه الجملہ یمنی آستان یمنی بنائمت دنیا آستان پن کار ساز پن ندا اور منادی اسن بنائمت تہز تمام ہز انکار کرن تمام معبودان باطل تہز نفی کرن تہند انکار کرن سوائے وحدہ لا شریکس کن رجوع سپدن یس ڈیفنیشن علامہ الجرجانی رحمہ اللہ بیان کران توحیدچ پت برونہ کن پکت یہ توحید سمجھنے خاطر امام المسلمین یز سید المومنین نبی علیہ الصلاۃ والسلام فرماوان توحید چھ وحدہ لا شریکک اقرار کرن توحیدی چھ اللہ تعالی اخ زانن اللہ تعالیٰ ورائن کنس عبادت کریں تمام معاملات اندر تمام اخلاقیات اندر تمام یہ زندگی اندر مصائب تو مشکلات اندر یہ توحید یہ کوتا اہم یہ کوتا ضروری سانی زندگی خاطر ات کیا یہ اہمیت یہ کیا یوت یہ ایمپسائز آمت کرنے تاریخس اندر یم تہ پیغمبر آئے تم کیاز کور یمک پرچار زیادہ یت چیز پہ ونکس آرگیو یوان یہ سوال یوان کرنے دپان یہ توحید یہ جماعت چھ اکثر بیشتر صرف توحید یوت ونان کیا یہ توحید یوت چھ دین یہ جماعت چھ صرف توحید پہ رود بے اہم اعتبار چھ کہین حالانکہ اگرچہ ام باوجود تہ باقی شرعی دینی یہ مسائل ہند تذکر کران تمن پیغامن ہند تذکر کران مگر یمک زیادہ سٹرس دیوان سہ توحید سی ام موجود یل تمام پیغمبر تلان یل پیغمبر تاریخ تلان نو علیہ الصلاۃ والسلام سن تاریخ تلان فرماوان ولقد ارسلنا نوحا الی قومه اللہ تعالیٰ فرماوان اس سوز نو علیہ الصلاۃ والسلام پنس قومس کن کم خاطر یا قوم اعبد اللہ اللہ تعالیٰ سن عبادت کرو ما لکم من الہ غیر تمس ورائے مسن کا معبود عبادت سمجھن وول یت یوت نو کیا برگوزی درا پیغمبر حضرت ہود علیہ الصلاۃ والسلام تم سن تاریخ تل وچان چھ سہ کم مقصد خاطر دنیا اندر آمت فرماو اللہ تعالیٰ یا قوم اعبدوا اللہ ما لکم من الہ غیر اللہ تعالیٰ قرآن مجید اندر فرماوان تم ہسا ون پنس قومس سہ سوز اس یم اعتبار سہ ون پنس قومس معبد اللہ اللہ تعالیٰ سن عبادت کرو ما لکم من الہ غیر تہ کیا رو تہ تمس ورائے باقین پن پیغمبر اندر تہند وچان چھ تم کم خاطر مبوس آئے کرنا فرماو اللہ تعالیٰ و ابراہیم اذ قال لقوم اعبدوا اللہ ابراہیم علیہ الصلاۃ والسلام سوز اس ام موجود تم ون پنس قومس یا قوم اعبدوا اللہ اللہ تعالیٰ سن کرو عبادت واتقوه بے کھوچو تمس ڈر تھو تم سن دلس اندر ذالکم خیر لکم ان کنتم تعلمون یہ تہند خاطر بہتر یہ تہند خاطر مفید اگر تھی چیز زانو انما تعبدون من دون اللہ یمس اللہ تعالیٰ سے ورائے تو عبادت چھو کران اوثانا یم تہ بنائم چھو پن بت و تخلقون افکان یم تہ سمجھم چھو پن یہ اپز بے حد یہ جو گرائیونی چیز سمجھم یمن کا وقت اعتبار چھ تم چھو وقت پن عبادت یہ معبود سمجھم ان الذین تعبدون من دون اللہ یم اللہ تعالیٰ سنز عبادت ترویت باقین ہز عبادت چھ کران تم کیا لا یملکون لکم رزقن تم ہچن رزقک تہ مالک تہند رزقک اس تہ اللہ تعالیٰ رزق چھ دنیا اندر دتمت تم چھ ام چیزک تہ اختیار تھون ول فابتغوا عند اللہ رزق حالانکہ تہ چھو رزق تلاش کرن رب ذوالجلال نش واعبدوه بے کرو رب ذوالجلال سن عبادت واشکرو له بے کرو تم سن شکر گزاری الیہ ترجعون ام اعتبار کرو تم سن عبادت ام اعتبار بنو تم سن شکر گزار تکیاز تہ چھو تم سی کن رجوع کرن تمس ورائے ہیکو تہ آس تین رجوع کرت کہین تمس ورائے چھن تہ کہین تہ کارساز تہن اعمال یم تہ نجات ہیکو دت یہ توحید وچھس یمن آیہ کریمن اندر کوتا اہم چھ تمام پیغمبر یم تہ مبوس آئے کرنے تہ یہ تہ زندگی اس
تِہُند بُنیادی مقصد تِہُند بُنیادی رُکُن اوس توحید رجوع الی اللہ حالانکہ نبی علیہ الصلوۃ والسلام چھِ معاذ بن جبل رضی اللہ تعالی عنہ اوس یمن کُن سوزان گورنر بنِتھ یمن کُن سوزان دایی بنِتھ یمن کُن سوزان ذمہ دار بنِتھ فرماوان چھِکھ انک تأتی قوما من اہل الکتاب یا معاذ رضی اللہ تعالی عنہ ژٕ سوزُکھ مےٚ تتھ قومس کُن ژٕ سوزُکھ مےٚ تتھ معاشرس کُن سُہ معاشرٕ چھُ اہل کِتابن ہُنٛد تِمن چھِ اللہ تعالیٰ ہن کِتاب عنایت کٔرمٕژ مگر تِمو کوٚر یہِ تتھ وقت گُزرنس سۭتۍ سۭتۍ تتھ اندر تحریف چٲنۍ ذمہٕ دٲری کیاہ چھِ تِم چون احکام کیاہ چھِ چٲنۍ پرٛیارٹی کیاہ رٔچھ ژٕ کتھ چیٖزس گٔے گۄڈنیُک ترجیح تِمن کمیُک حُکم تہٕ گۄڈنیُک چیٖزُک سُہ گوٚو فدعہم الی شہادتی اللہ الہ الا اللہ یا معاذ ژٕ دیٖزِ گۄڈنِچ دعوت تِمن گۄڈنِچ ذمہٕ دٲری ترٛٲیزِ تِمن اندر گۄڈنیُک پیغام دیٖزکھ ییٚمہِ دیٖن اسلامس سُہ گوٚو رۄبِ ذوالجلال زنیُن لا الہ الا اللہ تٔمِس ورٲے چھُنہٕ کٕہٕنۍ تہٕ سِوایے چھُ اللہ تعالیٰ پتہٕ امہِ چیٖز پتہٕ اگر تِمو ییٚمہِ چیٖزو اقرار کوٚرُے اگر تُہۍ کلمہِ توحید اقرار کوٚرُے تمہِ پتہٕ بڑن تِمن اندر ذمہٕ دٲری لہٰذا اسہِ چھِ یہِ ونان باقٕے سماجس اندر باقٕے زندگی اندر چھِنہ باقٕے معاملات باقٕے عبادات یِم چیٖز کیاہ چھِ پرٛیارٹی یِمن چیٖزن کیاہ چھُ ترجیح دِوان تِہنٛدِ خٲطرٕ چھُ یہِ حدیث مُبارک اکھ یہِ حظ یہِ منہ توڑ جواب یہِ ونان چھِ تُہۍ چھِو توحید وقتن فوقتن یوت ونان تِکیازِ یتھ منٛز فرمو نبی علیہ الصلوۃ والسلام گۄڈنِکۍ دعوت توحید تِم بہٕ کٔرۍوکھ تِم أنۍوکھ توحیٖدَس کُن اگر تِمو ایٚکسیٚپٹ کوٚر توحیٖد اگر تِمو مون توحیٖد تیٚلہِ کیٛاہ کَرو فعین واتاہ لِدارِک اگر تِمو اَمہِ چیٖزُک ایٚکسیٚپٹَنٕس کٔر یہِ مونُکھ اِقرار کوٚرُکھ فعلی محم اللہ اللہ تَرز علیہ خمسَت صلوات تیٚلہِ ہَسا کٔر تِمن اللہ تعالیٰ ہَن پانٛژَن وقتَن ہِنٛز نٮ۪ماز فرض لِہٰذا تمام چیٖزَن برونٛہہ ییٚمہِ چیٖزَس پرٛیارٹی چھِ دِنۍ ییٚمہِ چیٖزَس کُن بُلاوُن چھُ سُہ چھُ توحیٖد لا الہ الا اللہ أسۍ کَتہِ وَنو پَتہٕ تٔمِس شخصَس ییٚمِس اَندَر توحیٖدٕچ کمزوٗری چھِ ییٚمِس اَندَر عقیٖدٕچ کمزوٗری چھِ ییٚمِس اَندَر اللہ تعالیٰ سٕنٛز ماننٕچ زاننٕچ کمزوٗری چھِ تٔمِس کَتہِ دِمو دوٚیِم دعوت ژٕ بَن رۄبِ ذوالجلال سٕنٛز عبادت گُزار ژٕ کَر نٮ۪ماز قٲیِم ژٕ دِ صدقہٕ ژٕ کَر حج یہِ چھُ بے فضوٗل توٚتانۍ یوٚتانۍ یہِ دُنیایی اعتبار اور اُخروی اعتبار تمام معاملاتَن اَندَر رۄبِ ذوالجلالَس وحدہُ لا شریٖک سَمجھِ نبی علیہ الصلوۃ والسلامُن اَکھ حدیث مُبارکہ بَڑٕ مشہوٗر حدیث مُبارک یَتھ اَندَر نبی علیہ الصلوۃ والسلام دیٖن اِسلامٕکۍ بُنیٲدی یِمَن زَن پِلَر بُنیٲدی تھَم بُنیٲدی سُتوٗن قرار دِوان چھِ فرمایا بُنیا الاسلام ولا شہادتٍ اللہ الہ الا اللہ دیٖن اِسلامٕچ بُنیاد دیٖن اِسلامُک اساس دیٖن اِسلامٕچ عمارت دیٖن اِسلامُک یہِ حظ یہِ سی ڈی یہِ کَمہِ چیٖز پٮ۪ٹھ چھُ شروٗع گژھان اَتھ کَتھ چیٖزَس پٮ۪ٹھ چھِ بُنیاد سُہ چھُ گۄڈنی توحیٖد لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ اَکھ اِنسان ییٚمہِ چیٖزُک اِقرار کَرِ ییٚلہِ اِنسان توحیٖد ایٚکسیٚپٹ کَرِ باقٕے یِم تہِ معبوٗدانہِ باطِل چھِ یِم تٔمۍ بَنٲومٕتۍ چاہے تِم زِندٕ چھا چاہے تِم مُردار چھا تِم چھا أمِس نِش حاضِر چاہے غایِب چھا ییٚمہِ تہِ قٕسمٕکۍ أمۍ بَنٲومٕتۍ چھِ تِمَن تَمامَن ہُنٛد اِنکار کٔرِتھ چھِ أمِس لا الہ الا اللہ وحدہ سُنٛد اِقرار کَرُن یہِ چھِ اَمِچ اہمیت یہِ چھِ أمِس پرٛیارٹی یہِ چھِ اَمیُک تقدُس یہِ چھِ اَمیُک مقام اَمہِ پَتہٕ یہِ چیٖز ایٚکسیٚپٹ کٔرِتھ ییٚلہِ اِنسان یَتھ دٲیرَس اَندَر شٲمِل گوٚو یعنی سُہ بَنیو مُسلمان سُہ بَنیو کٔلمہٕ گوٚو تٔمِس پٮ۪ٹھ چھُ دوٚیِم عٲید حُکُم فرض آمُت کَرنہٕ واقعیٖم الصلاح نٮ۪ماز کٔرِو قٲیِم تِکیٛازِ مےٚ کوٚر اِبتِدٲسی اَندَر عرض یہِ نٮ۪ماز یہِ جُمعت المبارک یہِ چیٖز کیٛازِ چھُ رۄبِ ذوالجلالَن أکِس مُسلمانَس خٲطرٕ پنٛجہِ گان تھوٚومُت تِکیٛازِ دُنیاہَس اَندَر یُتھُے یہِ پَنٕنۍ نٔویت زِندگی گُزاران چھِ تَتھ منٛز چھِ وقتاً فوقتاً کمزوٗری یِوان لِہٰذا سُہ کمزوٗری ایمانی طور اخلاقی طور ییٚمہِ تہِ نوعیتٕچ کمزوٗری آسہِ سُہ یی أمِس کَرنہٕ نٮ۪مازِ اَندَر دوٗر سُہ کمزوٗری أمِس یہِ جُمعت المبارکَس اَندَر دوٗر کَرنہِ یُتھُے نٮ۪مازِ اَندَر شٲمِل گژھِ نٮ۪مازِ اَندَر پَنٕنۍ اَتھٕ زٕ گَنٛڈِ اَتہِ چھِ پَرِ الحمدُاللہ رب العالمیٖن الرحمٰن الرحیٖم مالک یوم الدین اِیاک نعبدُ و اِیاک نستعیٖن ییٚلہِ یہِ اِیاک نعبدُ و اِیاک نستعیٖنَس پٮ۪ٹھ یی اَتہِ یی أمِس سَمٕجھ مےٚ چھِ عبادت اور صرف رۄبِ ذوالجلال سۭتۍ کَرُن و نستعیٖن بیٚیہِ چھَم تٔمۍ سٕے مَدَد مَنٛگٕنۍ اگر ژٕ دُنیاہَس اَندَر وٕنِس تانۍ روٗد یہِ روٗد دُنیاہَس اَندَر مُختلِف نٔویتَن منٛز پریشٲنیَن اَندَن ضٔروٗریاتَن اَندَر مگر أمِس آو یاد دہٲنی تذکِر أمۍ سُنٛد ایمانا بوٗسٹ کَرنہٕ ییٚمہِ اعتبار اِیاک نعبدُ و اِیاک نستعیٖن چون کار سار چون عبادت گُزار چٲنۍ عبادتَن ہُنٛد زامِن سُہ چھُ رۄبِ ذوالجلال لِہٰذا چھِ بوٚڑ حِکمتُک پہلوٗ أسۍ چھِ وٕنکیٚنَس اعتراض کَران اَسہِ سانہِ زِندگی عرش بَڑٕ اَکھ سہم اہم سوال سُہ گوٚو یہِ سون ایمان کیٛازِ چھُنہٕ وقتَن فوقتَن اَندَر تازٕ گژھان اَسہِ کیٛازِ کمزوٗری یِوان اَسہِ کیٛازِ مُختلِف قٕسمٕکۍ پریشٲنی مصٲیب آفات نظرِ گژھان زِندگی اَندَر اَسہِ کیٛازِ نہٕ تیُتھ مَزٕ تیُتھ سکوٗن نظرِ گژھان سُہ گوٚو ییٚمہِ اعتبار
أشن بانون إيمان وقتاً فوقتاً يزن أزكن ألفاظ نندر منو بوشت كرني ضرورت كران كي نماي سچ إيمان بوشت غسان فرمو كتي نماي سكن الله تعالى سكن رجوع غسان زن فايو كأنك ترى زن شو تسو وچان يل ربي ذو الجلال إيمان يقين اس اكس انسان اس اكس مسلمان اس زمچ ربي ذو الجلال وچان مين معاملاتن پچ ربي ذو الجلال سن نظر چاہے تی معاملات کم تی نویت گسن چاہے امس نویات معاملات اسن پنی زندگی اندر یہ حض یہ روزگارک مسئلہ پنی زندگی اندر یہ نکاس ووتمت امس نکاس اندر کمزوری امس پنن جوڑ بنان کی اگر چ امس کمزوری اس اگر چ طالب علم اس کمزوری اس اگر چ رپی د صحیح وقت اس پچن زینان کماون کی اگر یم تی قسمک نویت کمزوری اس امس ما تیم باوجود اس امس رب ذوالجلال ایمان وقت فوقتن بوشت گسان یا کن عبدو و یا کن استین سوچ میون کارساز سوچ میون عبادت یہ حض حق ادا کرن وول تم سن کن میں رجوع گسن لہذا یل یہ چیز آس یم چیز یہ کنسپٹ آس اکس انسان اندر تم سن تمام تر معاملات تم سن تمام تر یم احکامات تم آسن رجوع الی اللہ یوت یوت نہ کی بلکہ احادیث مبارک اندر اس معاذ بن جبل اس تذکر کر امچ پریورٹی امچ اہمیت کیا چھ تم پت وچھ اس دنیا اس اندر یم شرعی احکام یم شرعی مقام دن آمت چھ یہ ماس پٹ ذمہ داری اللہ تعالیٰ سن طرف یمن اس ونو شاعرین اسلام اسلام سن پہچان اسلام سن آیات اسلام سن نشانی اگر چیز کن شخص دپو یہ گو مسلمان یہ گو مومن یہ گو مسجد یہ گو محراب یہ گو قرآن یم تمام چیز شاعر اسلام اسلام سن نشانی اسلام سن سائنس اسلام سن یہ پہچان آیات یم چیز لہذا دنیا اندر اس وچان چھ یم تمام چیز سائنس اذان یوزن گزران چھ سانن کنندر یہ حض اللہ تعالیٰ سن اکھ آیات نشانی یہ اسلام چت روز زمین اس پہ تسبیحات تحلیلات تمہیدات تقبیرات یم تمام چیز اس وچان چھ یم چھ ام چیز موجود یمن چیزن کیا چیز پریورٹی اہمیت دن آمت ذس گسک دوہس اندر سبحان اللہ ہت لٹ پرن ذس گسک اللہ اکبر پرن چمیلی یوتا اجر ذس گسک الحمدللہ یہ چلٹ ہت لٹ پرن جنتک دروازے چان خطر کھلاون ذس بر نماز پنجگان چان خطر اللہ تعالی جنت سندر مختلف قسم نویتک اینامات نویزمت یم تمام چیز وچان چھ مختلف قسمک یم چھ یم چیز موجود ایمفسائز کرن آمت یم چیز موجود یمن چیزن پر زور دن آمت زی ام سن یہ تخلیق یہ زن خلقت تر مجھ وقتاً فوقتاً کمزوری یوان سہ کمزور سپدان لہٰذا یتھے امس فل فور یمن چیزن پہ پے نظر یمن اینامتن پہ یمن جنتن پہ نظر پے یم تمام حد درج جنتس یمن پہ نظر پے ام سن ایمان سندر گھ تازگی ام سن ایمان گھ بوسٹ اگر امس باس زندگی اندر مش کمزوری کن تی نویت امس پہ فل فور یاد رب ذوالجلال میون ام پریشانی ام مصیبت مز کڑن وول لہٰذا امس مل اخ تازگی ام سن ایمان گھ بوسٹ یم تمام چیز ایمان بوسٹ کرن خاطر اچھ وچان اس حکم دن سان خطرہ حکم دن یہ زیس زن مردار یا زن یا دنیا اندر رخصت زبان بحثت انسان یل مرغ الموت یعنی قریب مرنس آسان تمس نش کم چیز کرو تھی زیادہ کھت زیادہ تلقین تتان ون امس ون وت نماز پر بیٹ پہ وت تھود نماز پر یا تتان ون امس وت صدق کر تتان ون امس وت تھود وت نار تقبیر تو اللہ اکبر بیان کر بلکہ تم چیز تلقین آو کر ث کر سا لا الہ الا اللہ وحدہ لا شریک آخری ایامن مز تلقین یہ چون نادایت دری یہ چون بنیادی اساس چون بنیادی کامیابی تو کامرانی یُتھے نبی علیہ الصلاۃ والسلام سن زندگی مبارکہ تلان تک زندگی مبارکہ مز وچان حضرت مصعب رضی اللہ تعالیٰ عنہ روایت فرمان فرمان نبی علیہ الصلاۃ والسلام گئے ابو طالبس نش آخری ایامن نش یل ابو طالب اس تیار یم دنیا مز نیرن وول اور نبی علیہ الصلاۃ والسلام بیٹھ تمس پنہ شاندس نش یم اعتبار فرمونس ات کر لا الہ الا اقرار تفلی ہند کامیاب تو کامران کسک یا ام پنن لقب دت چچہ با ونت تکیاز یتھے انسانس پنن لقب چھ دیوان پنہ ناو سیت پکاران چھ یا ریسپیکٹ آنر چھ کران پیش تم چیز سیت چھ انسان تھوڑا نرمی تم چیز تھوڑا انسان مائل گسان یم تمام پہلو چیز مد نظر تھوت نبی علیہ الصلاۃ والسلام فرمس یا ام قل لا الہ الا اللہ کلمتن صرف اکھ کلمہ مرنے وز پتہ صرف اکھ کلمہ ام سیت کیا گژھی اشہد لک بہا عند اللہ بہ روزے گواہ قیامت دہ اللہ تعالیٰ ذہ کورت یم چیز اقرار لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم لہٰذا زین گھر پہ تو پہ برابر مرنس تان انسانس یم چیز تلقین انسانس یم مقصد خطر یا دنیا اندر سوزن آمت سہ بنیادی مقصد سہ بنیادی پیغام سہ گھس امس وحدہ لا شریک سن یہ توحید سمجھنے یون اگر ات اندر آئے کمزوری
اگر یہ توحید اتن رائے کمزوری اس سمجھنی پنے بھرپور زندگی اندر ہک نہیں سمجھت کی لہذا اس گسن تل یت خوش پے مز روزن زیاس کے نواز اللہ تعالی مختلف نعمتوں سے زیاس کے زندگی اندر بڑ آسانی اس کے بڑ لطف سن زندگی کیش کامیاب کامران بلکہ تہ زندگی بن وبال تہ زندگی بن نحوست ام اعتبار تشن گڈنی کی بنیادی چیز اسلام ایکسیپٹ کرمت کی لہذا ہم تمام یم تے اس اوقات دوہس اندر نظر گسان یا جمعۃ المبارک اندر ساعات یا مسلمانن ہند خطر یم تہ احکامات شرعی احکامات تمام احکامات تمن ہز بنیادی وحدہ لا شریک سن اقرار کرن ون سوال یہ وحدہ لا شریک یہ کت کن زان ونس ام سن معرفت ام سن پہچان یہ کمو چیزو یہ کمو عناصرو یہ کمو طریقو یہ کمو ٹریکو ست ہکون اس کھینچت یہ سمجھت لہذا چونکہ انسان چھ مختلف نوعیت کے آسان کہ انسان چھ بڑ عاقل دانشور مدبر آسا سماج اندر مگر کہ انسان چھ تم چھ کاہل سستی آسان عقل اعتبار مگر کہ انسان چھ چالاک آسان ام اعتبار لہذا ام اعتبار کت کہ انسان پن وجود پن مقصد سمجھت رب عزالجلال سن تعارف حاصل کرت کم خطر چھ ژور عناصر تم خطر چھ ژور طریقہ کار یمو کے ذریعے سے پن مقصد رب عزالجلال سن وجود یت دنیا اندر تم سن پاورس تم سن اختیارات تم سنز وسعت کچھ سچ سیکس سمجھت گڈنک عناصر گڈنک چیز یم اعتبار انسان سمجھت ہک فرماوا اللہ تعالی سورۃ الرومس اندر آیت نمبر 30 فطرۃ اللہ التي فطر الناس عليها لا تبديل لخلق الله اللہ تعالی سن فطرت التي فطر الناس عليها یت فطرت کس بنیاد اس پر تم تمام مخلوق دم اب تمام خلقت وجود اسن لا تبديل لخلق الله لہذا اتمس گسن تہ کن قسم کمزوری کن قسم چینج تغیر تو تبدیلی کرن کیا امام ابن کثیر رحمہ اللہ فرماوا فطرت اللہ اللہ تعالی سن فطرت کیا چھ مراد ینس فرماوا تمام قسم فطرت چھ مراد ینس دین اسلام یہ فطرت فطرت کس بنیاد سے تمام مسلمان تمام انسان کائنات اندر تم چھ مومنین مسلمین التی فطر الناس علیہ یت فطرت کس بنیاد پر بنے لا تبدیل لخلق اللہ لہذا اللہ تعالیٰ تبدیل خلقت مہ کرو تغیر چینج کی امام ابن کثیر رحمہ اللہ فرماوان دبان یہ تبدیل خلقت کرنک مراد کیا چھ فرماوان تم سن توحید تم سن دین ام چیز مہ کرو خلقت ات مز مہ انیو کمزوری ات مز مہ انیو یہ چینج تغیر کرنچ کوشش کی تکیاز ہر کانہہ انسان چھ فطرتی طور رب عزوجل سند آسان تم سندی زانن وال تم سندی مانن وول تم چیز کو اقرار کرن وول یہ فطرتی نیچرلی چیز یل وچان چس یس چیز کان دنیا اندر اس نظر چ گسان یم تی نو ویتک چ چاہے اس کپ چا چاہے اس یہ بلڈنگ چا مسجد پاکن سورس اندر چا چاہے کان یہ فین چا چاہے پاش چا چاہے وارڈ روم چا چاہے فرش چا یم انسان یم دنیا اندر بنے یہ فطرتی چیز یم انسان یم دنیا اندر وجود اس ان تو وچو یمک مالک ہک نہ برداشت یت گس کریش لگن یمک مالک ہک نہ برداشت یت گس دور پھٹن یمک مالک ہک نہ برداشت یہ کپ کیا گھس پھٹن تکیاز تم روپی دہ کڑمت تکیاز تم بنوت پنو اتو تم وقت دتمت ات یم تمام چیز گو فطرتی محبت فطرتی تغیر فطرتی حضی انٹریکشن چھ آسان پان ون خالق اور مخلوقس درمیان لہذا انسان یتھ دنیا اندر وجودس آو یہ فطرتی طور اللہ تعالیٰ سن بند فرما نبی علیہ الصلوۃ والسلام یہ فطرتی طور اسلامس اندر اسلام کس دائرس اندر پتہ ام سن انوائرمنٹ پتہ ام سن ماحول پتہ ام سن مول موج پتہ ام سن دشن کور سکول یہ کت اندر یہ تراؤن سہ تم سن پہ متعین کر آیا یہ بنیا مسلمان یہ بنیا یہود یہ بنیا نصرانی نبی علیہ الصلوۃ والسلام فرمان صحیح بخاری اس اندر 4775 نبی حدیث پاک فرمان نبی علیہ الصلوۃ والسلام کل مولود یولد الا علی الفطرہ تمام مولود زائے بچ فطرت پہ آمت وجودس اندر فطرت مینز دین اسلامی بنیادی طور پہ تم سن پابا واؤ یہ دانی پہ تم سن مول موج تم تمس یہود بناوان فا او نصرانی ہی یا تمس نصرانی بنا او یو مجسانی یا تمس نصرانی عیسائی بناوا لہذا ذاتی طور اس بچہ دنیا اندر وجودس سہ بذات خود مسلمان آسا لہذا ام چیز سی ملو اس یم چیز تہ اشار اس نش امانت سہ گو یہ اولاد اس نش آو یہ مسلمان فطرتی طور اللہ تعالیٰ سن طرف یہ مسلمان گڈے اللہ تعالیٰ بنوت ون سن ذمہ داری ون سن یہ ذمہ داری ہند وقت ان وول زس کت ڈگری پہ تراؤن اس کت سکولس کرون یہ حوال اس کت مسجد کرون یہ حوال اس کت سوسائٹی کرون یہ حوال آیا یت سکولس اندر اس تراؤن خبر تد مہ بنی نصران
آیا أسی سکولس اندر تراون تدمن بني يهود آیا أسی سکولس اندر تراون تدمن بني نصران تمسن اعتقاد تمسن ایمانیات تمسن تصور خدایس متعلق نبی علیہ الصلوۃ والسلام صحابن متعلق تمامن متعلق کیا روز خبر تدمن تغیر گسن چیز گنجائش تدمن گسن ایم چینجز لہذا ایم چیزک احساس تاون ایم چیزک سوچن زمینش مسلمان مومن بند گڑے اللہ تعالی بنوت اولاد اس منی سوزم انشاء اللہ تعالی مومن بند لہذا مش تاون ایم چیز وقتن فوقتن ذہن خیال خبر ما گس غیر مسلم بنت خبر ایم سن ایمان ما ی چھن ایم سن ایمان ما ی وقت کے سماج کے ذریعے چھن لہذا تمک تاون تاون تمک خیال تاون بکت سکول اس اندر بکت سماج اس اندر بکمن دوستن رفیقن چھ حوال کران ایم سن وقتن بہون ی کمن چیزن سچ چھ لہذا ی چیز تاون کران ی المر علی دین خلیلہ نبی علیہ الصلوۃ والسلام فرمو اکھ دوس اکھ لڑکہ چھ آسا تہ دینس پٹھ یا دینس پٹھ تم سن دوس تم سن رفیق آس گو ام اعتبار ہیکو اس اللہ تعالی سن تعارف اللہ تعالی سن پہچان سمجھت تکیاز فطرتی طور چھ مالس ماج آسا پنس اولاد سن محبت اس وچھان یہ موج یل وچھان چھ ام سیم سات کو ساتھی اولاد ودان چھ آسان وقتن فوقتن یہ چھ گرس اندر گرکن بوتن اندر آسا یہ اولاد گرش مالس اندر آسا بڑ بابا ساتھ آسان پتر بھائی مختلف رشتہ دارن آسا مگر یہ ژھوپ کرنے کوشش کران کہین تام یتھ یہ بچہ اس تلان یہ اس ماج ہند کھنہ مز تراان یہ تیتھ تام ژھوپ کران یہ خاموش اختیار کران تھی ونتو یہ سوال اس درمیان ون امس کم مدرسن دیت یہ سبق امس کم ون ٹھی ماج ہند کھنہ مز ژھوپ کرن امس کم سکولن امس کم استادن امس کم موبائلن امس کم زز تمو یہ چیز ٹھی ماج ہند کھنہ مز ژھوپ کرن لہذا اتہ درا یہ نشانی اتہ درا یہ سائن اتہ درا یہ پیغام اس زن ذاتی اس زن سبب بنو اکس بچس دنیا سین وول مول موج ماج سن شفقت بچس سی بچ سن شفقت ماج سی یہ نیچرل چیز یمن چیزن روز پان محبت لہذا یہ ضروری اس ونو اس ہیکو نا سمجھتی اللہ تعالی سن تعارف اس نش فطرتی طور گوڑے تم سن تعارف موجود اس ودیت سندر گوڑنیتی تم سن تعارف اس ہیکو سو رب عزل جلال سمجھت دویم جیوز یم کے اعتبار اس اللہ تعالی سن وحدہ لا شریک ہیکو سمجھت سو گو شرعی دلائل کن بنیادن پٹھ ہیکو اس وحدہ لا شریک سن تعارف حاصل کرت شرعی دلائل گو قرآن اندر اللہ تعالی تعارف حدیث اندر اللہ تعالی تعارف تم سن اختیارات بیان کرنے آمت اف اللہ شکن فاطر السماوات والارض سورۃ الابراہیم آیت نمبر 10 اندر فرماوا کیا تہ وی شک یہ آیات یہ نشانی وچت زمین و آسمان اندر زی اللہ تعالی ام ور کن اللہ تعالی گو شرعی دلائل یم کے ذریعے اللہ تعالی سن پیغام ہیکو سمجھت اور تریم دلائل یم کے اعتبار اس اللہ تعالی سن تعارف اللہ تعالی سن پہچان اللہ تعالی سن توحید سمجھت سون میں گوڑے ابتدا اندر زی اللہ تعالی ایکس انسانس یم چیز کی وجہ سے دنیا اندر فوقیت بنی مت یم کی بنیاد پہ اشرف المخلوقات قرار دن آو سہ گئی عقل عقل کس بنیاد پہ تھی ہے پن مسائل ہینڈل کر عقل کس بنیاد پہ تھی پن پرابلم سماجی تقاض تم ہے پور کر امس اللہ تعالی تعارف حاصل کرن وچن دچن کھور یم خالق کس یم آسمان زمین زمین خالق کس آسمان خالق کس یم صحت میں بناون وول کس یم نباتات کل کٹ جانور پرند تمام قسم وچو یم کس بناون وول یل انسان یمن چیز پر غور و فکر گس تت یہ چیز ام خلقو من غیر شی سورۃ طور اندر فرما اللہ تعالیٰ یل یمن چیز پر تدبر غور و فکر کر گسک یہ چیز پر مجبور زم آیا پانے وجودس ام ہم الخالقون کیا یہ پانے وجودس آمت کن یمن بناون وول کان اللہ تعالیٰ سوال کران ام اعتبار ام خلقو من غیر شی کیا ٹے بسی پات یم چیز آئے پانے وجودس یا ام ہم الخالقون یا یم بذات خود پن یہ وجود بخشن وول نہ بلکہ اللہ تعالیٰ وجود بخشن وول ترے آخری چیز ژورم چیز یم کی بنیاد کی وجہ سے اللہ تعالی سن تعارف اللہ تعالی سن پہچان اللہ تعالی سن اختیارات اللہ تعالی سن حیثیت پن مقام یم تمام قسم کے سوالات اللہ خصوصی طور اللہ تعالی متعلق تم ہیکو سمجھ یم اعتبار زی انسان استن خبر کوتا تہ لگجریس لائف گزارن وول انسان استن خبر کوتا تہ عیش پرست انسانس اندر استن دنیا اندر تمام تر قسمک سہولیات آسانی میسر مگر اخ وقت واتان اخ ٹائم واتان یت اندر یہ بے بسی ہند اختیار شکار گسان یت اندر امس کمزوری یت امس باسان اگر مے نش خبر کتیا وسائل زندگی گزارنک مگر تمہ باوجود سپدوس ونکس کمزور تمہ باوجود آئے مے مز کہلی صحت کمزوری آیا مالچ کمزوری آیا اولاد ہز کمزوری آیا یم نویت کمزوری آئی بے بس گسان اور یہ ندا دان رب عزل جلالس کن یہ پن مصائب پن مشکلات پن یہ امس اعتراضات تم اللہ تعالیٰ کن کران رجوع تہد پکاران امچ تاریخس متعلق وچان یہ نو علیہ الصلوۃ والسلام
یہ سیرت یہ پیغام ام قسم مثال چھ حز قران مجید اندر بے تہاشہ فرما اللہ تعالی فدا رب انی مغلوب فانتصر یل نو علیہ الصلات والسلام پنس قومس رو 950 ورین دعوت دیوان یتہ تمس پنن توانائی پنن یہ حز صلاحیتس س بھرپور صرف کرت دتم پنس قومس دعوت دین اسلام مگر پت کیا نو علیہ الصلات والسلام رودن بے بس تکیاز تت گئی کم ایک بیشی اون ایمان کر قبول نو علیہ السلام فرما فدا رب انی مغلوب تم فرما رب ذوالجلال یا اللہ تعالی مے کری پنن تمام تر توانائی صرف چون پیغام واتناونہ خطر مگر یم گئی مے پٹ ون غالب انی مغلوب یم گئی مے پٹ غالب فانتصر ونی چھ پنن یہ حز یہ زن ذمہ داری پیغام چھ واتناونہ یمن تر یہ انتقام نک یمن پانے یمن سے کیا کرکھ سے لہذا اس وشان یہ دعا قبول گسن رب ذوالجلال کی وجہ سے دعا کی وجہ سے یہ چھ سائن یم اعتبار سک یل دعا کر قبول تم اتھارٹی تم سپر میسی گو یت کائناتس چت مے چلاون وول چھ وحد اولا شریک رب ذوالجلال اتھے پیٹ دعا استسخاص خطر آئے نبی علیہ الصلات والسلام اس نش صحابہ یا رسول اللہ صلی اللہ علیہ وسلم اس گئی خوشک سالی ہن شکار رودی چھ پیوان یہ حض مال مویشی تم سین تباہ برباد گھن ات کرے وز رب ذوالجلال سن دربار سندر دعا بارش کرے نازل نبی علیہ الصلات والسلام یتھی دعا کران اور تیتھ سے اللہ تعالیٰ بارش نازل سپدان اور صحابہ بڑ سیر گسان تمام تر قسم کی اور پچ واپس صحابہ عرض کرا یا رسول اللہ صلی اللہ علیہ وسلم وی حض کفا سان خطر ون کرو اللہ تعالیٰ واپس دعا سی بارش رکائے تک نت بنی سان خطر وبالک ذریعہ نبی علیہ الصلات والسلام واپس دعا کران اور یہ بارش رکان یہ بارش رکے اور صحابہ گئے سیر یہ کم چیز چھ سائن یہ کم چیز علامت یہ کم چیز نشانی ون یت کائنات کسان چلاون وول یت کائنات اندر کم سان اندر اختیار اس تہند مسائل سن مشکلات تمام قسم حل کرن وول لہذا تم سن تعارف کرن ضرورت تم سن پیغام وقتاً فوقتاً یاد دہن کوشش کرن تکیاز یل یم چیز یم سائنز یم علامات اس اندر روزن یم قسم ذہن یم قسم سوچ روز تیل ہیکو اس اللہ تعالیٰ متعلق تعارف حاصل کرت گو لہٰذا آز یا جمعۃ المبارکس اندر کور اس گڈنکی چیز گڈنکی پیغام اس رب ذوالجلال سن طرف سہ توحید وحدہ اولا شریک تم چیز نش کر سمجھ کوشش سہ کور اس گڈن یہ حض توحید توحید کت کن کرو امیک علم امیک معرفت کت کن کرو حاصل گڈنک چیز آو فطرتی دلائل فطرتی دلائل اس بنیاد پر سمجھو اس اللہ تعالیٰ دویم سمجھو اس عقلی دلائل کس بنیاد پر اللہ تعالیٰ تعارف اور تریم چیز سمجھ شرعی دلائل کس بنیاد پر اللہ تعالیٰ تعارف اور ژوری چیز سہ حصی دلائل دعا کس بنیاد اندر یل انسان بے بس گھان پہ ندا دیوان اور سہ دعا قبول گھان لہٰذا یت کائنات چلاون وول لہٰذا ام چیز کی ضرورت زیادہ سو وقتاً فوقتاً یہ اللہ تعالیٰ تعارف حاصل کرن چاہے کتابن ذریعہ پنجگان نماز اندر ذریعہ عبادت اندر لہٰذا ام چیز ضرورت اور یہ تمام پیغمبر ہند یہ دنیا مقصد یہ سون مقصد یہ پیغمبر مقصد والسلام علیکم ورحمۃ اللہ وبرکاتہ.